سون اوس ژومُت ہمسایہِ گرُک لۄکُٹ بچہِ۔ دپان، نبی، بہٕ اوسُس نہٕ گرِ۔ ییٚلہِ مےٚ تشریٖف اوٚن، بہٕ ووتُس تہٕ أمۍ کٔڑۍ قدم نٮ۪بر۔ مےٚ ووٚن أمِس بچس، "تلہٕ اتھ مُژراو، تل سا۔" دوٚپُن، ییٚلہِ مےٚ أمِس ووٚن، "اتھ مُژراو"، أمِس گوٚو، تۄہہِ آسہِ شاید سمجھ آمُت، أمِس کیازِ اوس تھر؟ نبی صٲب چھُ ونان، شاید أمۍ ما کٔر سانہِ گرِ۔ مگر اصلی چالاک چھُو نہٕ تُہۍ کینٛہہ، تیٖژہن آیہِ مےٚ سمجھ۔ اتھ وُچھنُک معنی چھُنا یِہوٚے۔ حضور ما چھِ ونان کہِ أمۍ ما کٔر سانہِ گرِ؟ یُتھُے أمۍ اتھ نٮ۪بر کٔڑۍ، تھر ؤژھٕس، حضور ووت واپس، دوٚپُن، "اتہِ اوٚنُتھ نا کِہیٖنۍ؟" یِم ؤتھۍ واپس، دوٚپُن، "مےٚ کیٛاہ حض اوس انُن؟ آلو لویُن یا حمیرا۔" آیہِ عائشہ رضی اللہ عنہا، "ون حض آگاہ کیٛاہ؟" دوٚپُن، "یہِ کیٛازِ درٛاو خٲلی؟ یہِ کیٛازِ درٛاو؟ یہِ کُہُنٛد بچہٕ؟" نہ، بڑِ پایہِ ؤنِو۔ مثال اکھ ونہٕ بہٕ، اگرچہِ سۄ غلط تہِ چھِ۔ غلط چھِ امہِ موٗجوٗب، برونٛٹھ اوس سانہِ گرِ ٹی وی آسان۔ خبر تُہنٛدِ تہِ اوسا؟ پتہٕ ییٚلہِ ہمساے بچہٕ اوس یِوان، تِم ٲسۍ دپان، "کر سُچ بنٛد، کر سُچ بنٛد۔" کیٛاہ حض یہِ؟ دوٚپُن، اگر یہِ آو تہٕ أمِس دپو، "اسہِ مۄکلے بیٹری۔" أمِس دپو، "اسہِ گوٚو ٹی وی خراب۔" تُہۍ چھِو حض یہِ؟ اچھا، آز آیہِ دیوارٕے تیٖتۍ بٔڑۍ، آز چھُنہٕ کٲنٛسہِ دِوان۔ وۄنۍ چھُ نٮ۪برٕ کنی تھوٚومُت یِمو سُہ کیٛاہ تام بلاے، سُہ چھُ وٕچھان تتے کُس اکھ آو۔ وۄنۍ چھِ أنٛدرٕ پانس یِمن مرضی ترٛاوا یا معاف کٔرۍزیو مےٚ، سُہ چھُ أنٛدرٕ کنی ہاوان یہِ کُس آو نٮ۪برٕ۔ پتہٕ چھِ یِم أنٛدرٕ کنۍ دباوان بٹُن، اگر اوس کانٛہہ تیُتھ ییٚمِس یِم دپن آز سا اندر، تٔمِس ترٛاوٮ۪ن۔ یہِ گٔے حالت۔ اسہِ چھُ خانداری ونان خاندارس، دپان چھِس کھار وارا وارا۔ کیٛاہ حض دپان، یِمن چھِ نظر خراب، خطرناک۔ اہنٛدِ سۭتۍ چھِ درٛٲے ترٛاوان، بیل راوان، اتہِ چھا کینٛہہ یِوان اتہِ پتہٕ؟ نہ حض، ییٚتہِ نہٕ کانٛہہ چیٖزٕے روٗد اسہِ آنٛگنس منٛز، کھٲرِو وارا وارا۔ معاف کٔرۍزیو مےٚ۔ دیوارس تہٕ سٕژنہِ چھِ اکھ فرق۔ یُکنُے چھوا؟ یہِ ہن تھٲیزیو یاد۔ دیوار چھُ دۄن کران، أکِس کران۔ آو نہٕ مےٚ باسان سمجھی۔ دیوار چھُ دۄن کران، مگر سٕژن بٔنِو، سٕژن چھِ دۄن بناوان۔ مسکیٖنس کیٛاہ حق چھُ سانہِ گرِ؟ اچھا، کٔرِو تیٚلہِ ژھۄپَے، تیٚلہِ کیٛاہ فٲیدٕ آو مےٚ ٲدۍ پٮ۪ٹھ پَرُن؟ مسکیٖنس کیٛاہ حق چھُ؟ کھیوٚن چھُ، یا دِمہوس رۄپیہِ 10، یا کَرہوس مدد بِچٲرِس۔ مگر قرآن چھُ وَنان سورہ روم آیت نمبر 38، یِمن دِیِو پَنُن، نہ، یہِ ہن ؤنِو تُہۍ بَڑِ، یِمن دِیِو پَنُن حق، مگر یُتُے یوت نہ، دَپان وابن السبیل، مسافرس تہِ دِیِو پَنُن۔ یہِ ہن ؤنِو بَڑِ۔ مسافرس تہِ دِیِو۔ اہن حض، أمۍ سٕے یوت نہ، نہ، دپان، ذالک خیر للذین یریدون وجہ اللہ۔ یہِ چھُ تِمن لُکن خٲطرٕ بہتر یِم خۄداے سٕنٛز رضا آسن ژھانڈان۔ سیٚدِ سیوٚد کرٕ بہٕ عرض، بہٕ کرن الٹہٕ اتھ، برعکس ونہٕ بہٕ۔ دپان، یُس دپہِ مےٚ گژھِ خۄدا رٲضۍ روزُن، سُہ گژھِ رشتہٕ دارن دیُن پنُن۔ سُہ گژھِ مسکیٖنن دیُن پنُن، سُہ گژھِ وتہٕ پکوٕنِس مسافرس دیُن پنُن۔ اہن حض، کیازِ دپان، اولئک هم المفلحون، تِکیازِ یِمے لوٗکھ گٔے کامیاب تہٕ کامران۔ اوے کر بہٕ عرض، آیت نمبر 8 تہٕ 9، سورہ دہر، رب فرماوان، ویطعمون الطعام۔ دپان، بہٕ ونہو نیک لُکھ کمن چھِ۔ ہاں، خۄدا ونان، بہٕ ونہو نیکن لُکن کُس وصف چھُ، کُس صفت چھُ۔ پتہٕ ؤنۍزیو، اگر اتھ منٛز أسۍ نٮ۪بر درٛاے، تیٚلہِ ٲسۍزیو نہٕ پانس نیک ونان۔ نیک لُکن کیٛاہ حض وصف؟ گۄڈٕنیُک، دپان، ویطعمون الطعام علی حبہ۔ یِم چھِ پننہِ محبت سۭتۍ دِوان تِمن کھٮ۪ن چٮ۪ن، یِم کھٮ۪ن چٮ۪نٕکۍ ضروٗرت مند۔ نیک گوٚو سُے یُس کٲنٛسہِ کھیاونایہِ۔ اوے ووٚن تٔمۍ، دوٚپُن، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان۔ صرف تھٲیِو یِہوٚے کٲشُر شعرا وارا یاد، پتہٕ ٲسِو عمل کران۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان۔ زُو ووٚنمُے یا نبی، دپان اکھ نفر آو، یُکنُے چھوا؟ أمِس اوس نہٕ بِچٲرِس کھٮ۪ن چٮ۪ن، اوس نہٕ أمۍ کھیوٚمُت۔ ادٕ یہِ آو نبیَس حصہٕ صلی اللہ علیہ وسلم۔ میٲنۍ نبیَن اوٚن گرٕ۔ اچھا، کُس گرٕ؟ اگر پتہٕ 2 منٹ لیٹ گژھن، تۄہہِ ما گژھِ پرابلم تمہِ سۭتۍ؟ یہِ کُس گرٕ چھُ؟ یتھ گرس منٛز عائشہ ٲس تراوان پننہِ زانوے مبارک دراز۔ اہن حض، وٹنہِ آس پیوان زانوے مبارک رسول خدایس، یِہوٚے چھُ گرٕ۔ معاف کٔرۍزیو مےٚ۔ ییٚلہِ نٮ۪صبس ٲس راتس تراوان حضور زانوے مبارک، عائشہ صدیقہ ٲس پیوان وٹٕنۍ۔ یہِ کیُتھ گرٕ؟ معاف کٔرۍزیو۔ بٮ۪نتھٕر آو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ۔ کینٛہہ ونان باپتھر، کینٛہہ بینتھر۔ ناو چھُس حضرت زبیر رضی اللہ عنہ۔ یِہوے آو عرض کوٚرُن، دوٚپُن، میٲنۍ، وۄنۍ ؤنۍتوس ماس یا پۄپھ ؤنۍتوس۔ مےٚ وَن تہٕ حض، تُہۍ کِتھ پٲٹھۍ چھِو نبی تہٕ ژٕ زندگی بسر؟ بخاری منٛز چھُ روایت، پٔرۍزِہون۔ مےٚ ؤنۍتو، تُہۍ بٲژ زٕ کِتھ پٲٹھۍ چھِو زندگی بسر کران؟ اورٕ ؤژھ عائشہ واپس رضی اللہ تعالیٰ عنہا۔ دوٚپُن، 60 دۄہ ییٚلہِ چھِ گژھان، کٔژ دۄہ؟ 60 دۄہن چھَنہٕ سانہِ گرٕ دان زالنٕچ نوبتٕے یِوان۔ بخاری منٛز چھِ الفاظ۔ 60 دۄہن چھِنہٕ أسۍ دانٕے زالان۔ اَمیُک معنی کیٛاہ گوٚو؟ 60 دۄہن چھِ أسۍ بٲژ زٕ، بڑِ پہن ؤنِو۔ اہن حض، پتہٕ دوٚپُن، ییٚلہِ ترٛیٚیمہِ رٮ۪تُک دۄہ چھُنا یِوان، ژٔنٛدٕر گژھان نظرِ، تیٚلہِ چھِ أسۍ زٕ چیٖز تناول کران۔ وَن حض کیٛاہ؟ دوٚپُن، قالت الاسودان، زٕ کرٛہِنۍ چیٖز چھِ أسۍ کھٮ۪وان۔ عائشہ، کیٛاہ کیٛاہ؟ دوٚپُن، الماء، ییٚلہِ بنہِ تیٚلہِ چھِ ترٛیش چٮ۪وان، اگر نہٕ ترٛیش بنے تیٚلہِ، دوٚپُن، التمر، تیٚلہِ چھِ کھٔزٕر کھٮ۪وان۔ بہٕ تہٕ میون حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ دوٚپنس، ییٚلہِ نہٕ ترٛیش تہِ بنہِ، ییٚلہِ نہٕ، نہ بڑِ پہن ؤنِو، کھٔزٕر تہِ بنہِ، اہن حض، تیٚلہِ کیٛاہ چھُو کران؟ دوٚپُن، تیٚلہِ چھُ انصارن ہُنٛد یار اکھ ہمسایہِ بسان حضرت رسول خدایس صلی اللہ علیہ۔ ییٚلہِ تٔمِس کُنہِ دۄہ دۄدٕ منٛز چھُ کانٛہہ گِلاس ژران، یُکنُے چھُوا؟ سُے چھُے انان حضرت رسول اکرمس صلی اللہ علیہ وسلم۔ مگر عائشہ، نبی کیٛاہ کران تتھ دۄدس؟ دوٚپُن، یہِ اوس سیوٚد تُلان یہِ گِلاس تہٕ واتناوان در خدمت حضرت فاطمتس رضی اللہ تعالیٰ عنہا۔ حضرت کیٛازِ؟ دوٚپُن، تٔمِس چھِ لۄکٕٹۍ لۄکٕٹۍ بچہٕ، خبر تھنن دۄد آسہِ سا کِنہٕ؟ بہٕ کرٕ گُزٲرِش تُہنٛدِس خدمتس منٛز، سمجھ یی پانے مےٚ باسان۔ حضرت نبی کریم علیہ السلامن کیُتھ چھُ پنُن گرٕ مبارک، یِم کوٗتاہ ٲسۍ کھٮ۪وان، سۄ چھو تۄہہِ تہٕ مےٚ زیادٕ پتہ۔ مگر امہِ پتہٕ تہِ اوٚنُن مہمان پنُن گرٕ۔ ییٚتہِ چھِوا؟ اتہِ ووٚنُن عائشہ صدیقس، کانٛہہ چیٖز چھا؟ دوٚپُن، نبی، تیٖژ رژھ چھِ، یُس أکِس انسانس تہِ کٲفی گژھِ نہٕ۔ وۄنۍ کیٛاہ کرو؟ کھیوٚن کٔژن چھُ وۄنۍ؟ نہ بڑِ ؤنِو۔ گۄڈٕ گوٚو مہمان، پتہٕ گوٚو پان، پتہٕ گٔے حضرت عائشہ گرٕ واجِنۍ۔ مگر عائشہ صدیقہ فرماوان، ژونٛگ اوس دزان۔ یُکنُے چھوا؟ اتھ کیٛاہ سا کوٚر ژونٛگس ژھٮ۪تہٕ نبی کریمن علیہ السلام؟ ییٚلہِ ژونٛگ ژھٮ۪تہٕ گوٚو، یِمو اوٚن غذا، یہِ دِتُکھ أمِس مہمانس۔ مہمانس لٔج پانے پتہ، شاید یِمو دۄیو تہِ کوٚر تناول۔ رات گُزٲرٕکھ فاقے، مگر مہمانس یہِ ہن ٲس گرِ، تہِ ہن دِژ نبی کریمن أمِس۔ ہنگتہٕ منگے چھُکھ نہٕ ووٚنمُت، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان۔ اگر تُہۍ تہِ ؤنِو بڑِ، بۄچھِ ہتٮ۪ن کھیا۔ بڑِ پرُن چھا گۄناہ؟ تُہۍ نہٕ چھِو کتھٕے کران کِنہٕ تۄہہِ چھُو نہٕ عادت کینٛہہ؟ پران ٲسۍزیو، بڑِ پرنس چھنہٕ وُنہِ کانٛہہ حدیث تہٕ کانٛہہ قرآنٕچ آیت ؤژھمٕژ یتھ منٛز آسہِ لیکھِتھ بڑِ ہٮ۪کو نہٕ مسجد منٛز پٔرِتھ۔ نہ چھُ وُنہِ آیتٕے، نہ چھُ حدیثٕے۔ یُکنُے چھِوا سٲری؟ معاف کٔرۍزیو مےٚ۔ ہاں، کانٛہہ پرِ نہٕ کینٛہہ، تٔمِس آسہِ أنٛدٕرۍ یِوان خۄش اتھ پٔرِتھ۔ اگر تٔمِس أنٛدری دِل وَنہِ تہٕ پٔرِن، پرواے چھُنہٕ کینٛہہ۔ نتہٕ اگر تۄہہِ منٛز کٲنٛسہِ آیت کانٛہہ چھِ قرآنٕچ یاد، نتہٕ حدیث، تہٕ نٮ۪ماز پٔرِتھ سمکھِ سُہ مےٚ ضروٗر، سُہ وَنہِ مےٚ یہِ آیت کتٮ۪ن چھُ تہٕ یہِ حدیث کتٮ۪ن چھُ۔ ہے، مسجد منٛز ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ نتہٕ اگر تُہۍ بخاری پٔرِو، رسول نازنین صلی اللہ علیہ وسلم اوس پانہٕ حضرت حسان بن ثابت سٕنٛدۍ نعت بوزان مسجد پاکس منٛز۔ اچھا، اگر سُہ نعت آسہِ ہاکھ نہٕ بڑِ پوٚرمُت کینٛہہ، سُہ آسہِ ہا بوٗزمُت کٲنٛسہِ؟ بڑِ ؤنِو، اگر نہٕ کٲنٛسہِ بوزیاوٕے، سُہ آسہِ ہا بخاری شریفس منٛز؟ بخاری شریفس منٛز آو سُہ تیٚلہِ، ییٚلہِ سُہ گۄڈٕ بوٗزُکھ، پتہٕ بوزنہٕ پتہٕ آو یِہوٚے روایت کرنہٕ۔ اوے موٗجوٗب چھُنہٕ بڑِ پرنس منع۔ ییٚمِس ییٚمِس تۄہہِ منٛز دِل وَنہِ سُہ پرِ۔ اگر کٲنٛسہِ آسہِ دپان أنٛدری تہٕ سُہ پٔرۍتن أنٛدری۔ أنٛدری وٲلِس وَنیو مےٚ اَکہِ دۄہ، تُہۍ کیٛازِ چھِو أنٛدری پران؟ دپان، یُس اَسہِ بوزناوُن سُہ چھُ۔ اَسہِ کَتہِ ووٚن تیٚلہِ زانٛہہ، نہ حض، سُہ چھُنہٕ بوزنٕے۔ أسۍ تہِ وَنان، سُہ چھُ بوزان، مگر بَڑِ پَرَن وٲلِس مُتعلِق ییٚلہِ ؤنِو، سُہ چھُ وَنان، بہٕ چھُس اَوٕ موٗجوٗب بَڑِ پَران۔ اَکھ چھُس بہٕ پانہٕ پَران تہٕ بیٛاکھ چھُ اَمہِ سۭتۍ ہیٚچھان۔ اَوَے کٔر، یہِ چھَنہٕ میٛٲنۍ کَتھ کینٛہہ، یہِ چھِ حضرت ابو بکر صدیق سٕنٛز تہٕ حضرت فاروق اعظم سٕنٛز کَتھ رضی اللہ عنہ۔ یِمَے ٲسۍ مسجد پاکَس منٛز ذِکِر کَران، اَکھ اوس کَران، بیٛاکھ اوس کران اتھ بڑِ تہٕ لۄتہِ آو نبی علیہ السلام۔ پتہٕ ووٚننس، دوٚپنس، "آے ابو بکر، ژٕ کیٛازِ لۄتہِ کران؟" یۄس کتھ آز چھُ کانٛہہ نفر ونان، دپان چھِس، "بہٕ حض چھُس سُہ بوزناوان یُس مےٚ پننہِ دِلٕکۍ حال چھُ، مےٚ کیٛازِ چھُ زۄرٕ بارو دِنٕچ ضروٗرت؟" یہِ چھُ حضرت صدیق اکبر سُنٛد کلام۔ تُہۍ چھِوا ییٚتۍ؟ مےٚ چھُ سُہ بوزان۔ اَدٕ ییٚلہِ فاروق اعظمس نِش گوٚو، دوٚپنس، "عمر، عمر، ژٕ کیٛازِ بَڑِ پران؟" دوٚپنس، "نہ حض، یَتھ چھِ واریاہ مسلہٕ۔" "حضرت کیٛاہ؟" دوٚپنس، "اکھ چھُ شیطان اَمہِ سۭتۍ ژلان۔" کٔژ گٔے؟ دوٚیِم حضرت؟ دوٚپُن، "دوٚیِم چھُ سُہ ہیٚچھان، ییٚمِس نہٕ پوٚرمُت آسہِ۔" اہن حض، ترٛیٚیِم؟ دوٚپُن، "بیٚیہِ چھُ مےٚ اَمہِ سۭتۍ سکوٗن یِوان۔" حضرت نبی ووٚتھ واپس ابو بکر صدیقس، دوٚپنس، "اتھ کھٲلِو تھوڑا۔" ہُمِس دوٚپُن، "اتھ ؤلِو تھوڑا۔" پتہٕ یۄس یہِ درمیانی آواز آیہِ، سۄ کٔر پسند خداین تہِ تہٕ خدایہِ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ اچھا، مےٚ تہٕ حدیث تھاوو بہٕ وٕنکیٚنٕے ؤنِتھ، اتھ دیٖزیو مےٚ جواب پتہٕ۔ حضور فرماوان صلی اللہ علیہ وسلم، أمۍ سُنٛد عبداللہ بن عباس رضی اللہ عنہ، دپان، بہٕ اوسُس گرِ آسان۔ کتہِ؟ بڑِ پایہِ ؤنِو۔ مےٚ گٔے یہِ موضوعٕچ اکھ کتھ علاوٕ، تِکیازِ یہِ ہن پیٚیِو تۄہہِ یاد۔ بہٕ اوسُس گرِ آسان۔ اہن حض، پتہٕ؟ دوٚپُن، گرِ روٗزِتھ اوسُس بہٕ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛز آواز بوزان۔ کیٛاہ بوزان؟ حضرت کمِچ؟ دوٚپُن، نبی پاک علیہ السلام ییٚلہِ اوس نمازِ نِش سلام، اہن حض، سُہ کیٛاہ اوس پران؟ استغفر اللہ العظیم، استغفر اللہ، استغفر اللہ۔ دوٚپُن، یہِ اوسُس بہٕ بوزان کتہِ؟ یہِ ہن ؤنِو بڑِ پایہِ۔ مایکہٕ آسا؟ لاؤڈ سپیکر اوسا؟ کانٛہہ چیٖز اوسا یُس آواز واتنایہِ ہا بۄن؟ دٔپِو، حضور تہِ ٲسۍ ییٖتیٛاہ بڑِ پران کہِ مسجدِ ہٕنٛز آواز ٲسۍ گرٕ وٲلۍ۔ ییٖژہن آیہِ سمجھ؟ اوے موٗجوٗب پٔرِوس تُہۍ تہِ بۄچھِ ہتٮ۪ن کھٮ۪وان تہٕ چاوان پانہٕ فاقگی ہُنٛد شک نہٕ پاوان۔ دپان، وۄنۍ کُس چھُ رُت انسان یُس آسہِ یتیٖمن، یُس آسہِ غریٖبن؟ اہن حض، کٕمن کٕمن؟ دپان، مسکینا۔ رُت چھُ سُے یُس مسکیٖنن۔ تُہۍ نہ چھُو سمجھی یِوان مےٚ باسان۔ اتہِ چھُنہ پٮ۪ٹھ لیکھِتھ، ولا یحض علی طعام، یہِ کیٛاہ گوٚو؟ یِم چھِنہٕ یتیٖمن دِوان کھٮ۪ن چٮ۪ن۔ أتھۍ چھُ وۄنۍ تفسیٖر۔ خۄدا ونان، دپان، بہتریٖن انسان چھُ سُہ، رُت نیک انسان چھُ سُہ، یُس مسکیٖنن کھیایہِ تہٕ اکھ۔ دوٚیِم، و یتیما، بیٚیہِ یُس یتیٖمن کھیاوان تہٕ کٔژ گٔے؟ ترٛیٚیِم۔ و اسیرا، بیٚیہِ یُس قۭدۍ آسہِ۔ کیٛاہ آسہِ؟ اگر ییٚتہِ تہِ کانٛہہ قۭدی وۭدی آسہِ، تٔمِس ٲسۍزیو گژھان۔ گوٚو، جیلس منٛز دیُت۔ اصل سورہ توبہٕچ آیت نمبر 60 پٔرۍزیو گرِ۔ تتھ منٛز تہِ چھُ لیکھِتھ، یُس زن غارمیٖن بنٛد آسہِ، تٔمِس ٲسۍزیو پننہِ مالہٕ منٛز حصہٕ۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش۔ و اسیرا، بنٛد آسن وٲلِس تہِ ٲسۍزیو کھیاوان تہٕ چاوان۔ انما نطعمکم لوجہ اللہ لا نرید منکم جزاء ولا شکورا۔ دپان، ییٚمہِ رۄب سٕنٛدِ رضا خٲطرٕ کانٛہہ کھینو تہٕ چینو، امیُک بدلہٕ دی پانے ذاتِ پاکی حضرتِ۔ شکور معنی گوٚو، ژٕ کری شاکرن منٛز دٲخل ذاتِ پاکی حضرتِ اللہ جل شانہ۔ حدیث پاک پرن بہٕ اتھ آیتس، تُہۍ چھِوا یُکنُے سٲری؟ ژیر ما گوٚو؟ یہِ آیت بوٗزِو، ولا یحض علی طعام، اتھ یُس وۄنۍ حدیث، ہُم کٔژ پرِ مےٚ آیت؟ نہ، اکھ گٔے ہُم ترٛےٚ، بیٚیہِ گٔے اتھ منٛز تہِ بوزنٲے مےٚ تۄہہِ ترٛےٚ آیت، یُس یتیٖمن، مسکیٖنن، بنٛد گژھن والٮ۪ن کھیاوان تہٕ بوٗزِو وۄنۍ حدیث۔ حضرت انس رضی اللہ عنہ کران روایت، دپان فرمو رسول اکرمن، بڑِ پہن۔ مگر امہِ سۭتۍ دُکھوٕ تۄہہِ دِل تھوڑا، کیازِ یہِ چھُ حدیث پاکٕے تیُتھ۔ دپان مسکیٖن لُکھ گژھن جنتس منٛز۔ مسکیٖن لُکھ گژھن، اہن حض، کوٗتاہ برونٛہہ؟ دپان مالدارن ہٕنٛدِ کھۄتہٕ برونٛہہ 40 ؤری۔ پھسے نا؟ مسکیٖن لُکھ گژھن جنتس منٛز مالدارو کھۄتہٕ۔ نہ، برونٛٹھ کیٛاہ؟ 40 ؤری برونٛٹھ۔ یعنی 40 ؤری برونٛہہ گژھِ مسکیٖن تُہنٛدِ میانہِ کھۄتہٕ برونٛہہ کوٚت؟ وۄنۍ کیٛاہ کٔرِو؟ وۄنۍ چھا مسکیٖن رُت کِنہٕ أسۍ؟ مگر تُہۍ ما ؤنِو کیٛازِ؟ تٔمِس یُتُے اوس، تتھ دیُتُن۔ حساب ہسا، تُہۍ چھِوا یُکنُے؟ مگر اسہِ ہن نا دانس دانس، فمن یعمل مثقال، ومن یعمل مثقال، کتہِ چھُو تۄہہِ یاد مےٚ باسان؟ دانس دانس چھُ حساب، چاہے خٲر ٲسۍتن یا شر ٲسۍتن۔ انس رضی اللہ عنہ کران روایت، حدیث پاک پٔرِہُن تُہۍ ترمذی منٛز، کتاب الزہدس اندر۔ نبی کریمو فرمو صلی اللہ علیہ وسلمو، مسکیٖن لُکھ اژن جنتس مالدارو کھۄتہٕ برونٛہہ کوٗتاہ کال؟ اچھا، امہِ پتہٕ دپان اے عائشہ رضی اللہ عنہا، مسکیٖن ٲسۍزن نہٕ خٲلۍ کڑان۔ مسکیٖن ٲسۍزن نہٕ، معاف کٔرۍزیو، یہِ چھُ نبی پننٮ۪ن گرٕ والٮ۪ن دِوان امہِ حالہٕ تعلیٖم۔ تُہنٛز تہٕ میانہِ چھنہٕ۔ اچھا، دِوان تہِ کٔمِس؟ ییٚمِس نبیَس پتہٕے چھُ سانہِ گرِ چھُنہٕ۔ تُہۍ گٔیوٕ ناراضٕے مےٚ منٛز۔ أمِس چھُ پتہ سانہِ گرِ چھُنہٕ، تیٚلہِ تہِ چھُس دپان خٲلۍ ٲسۍزٮ۪ن نہٕ کڑان۔ وۄنۍ ترِ تۄہہِ پانے سمجھ۔ یِنہٕ تو تُہۍ تہِ دٔپِو نبی اوس غریٖب تہٕ یہِ ہیٚکہِ نہٕ کینٛہہ کٔرِتھٕے کینٛہہ، تُہۍ تہِ چھِو تِمے۔ کٔرِتھ کیٛاہ ہیٚکہِ؟ سُہ چھُ حدیث بخاری منٛز۔ حضوٗرو فرموو، عائشہ، ژٕ چھکھ دۄہے دۄہے دپان أسۍ کیٛازِ چھِنہٕ أمیٖر بنان؟ یُکنُے چھُوا؟ امہِ موٗجوٗب چھُس نہٕ بہٕ أمیٖر بنان۔ مےٚ چھُ غریٖب روزُن پسنٛد، غریٖب نیرُن پسنٛد، غریٖب قبرِ منٛز تھوٚد وۄتھُن۔ اوے چھُس نہٕ بہٕ أمیٖری ژھانڈان۔ حضرت نتہٕ دوٚپُن، یِم ژٕ پٔتۍ کِنۍ چھکھ نا یِم بال وٕچھان، اگر تۄہہِ منٛز کانٛہہ آسہِ عمرہس گوٚمُت، حجس گوٚمُت، تٔمِس آسن تِم بال بِچٲرِس وَنہِ۔ دوٚپُن، یِم بال ژٕ پٔتۍ کِنۍ چھکھ نا وٕچھان، طاقت چھُ چٲنِس نبیَس یوٗت، وَن حض کوتاہ؟ دوٚپُن، اگر بہٕ یِمن وَنہٕ، مےٚ پتہٕ پتہٕ پٔکِو سۄن بٔنِتھ، یہ سارے پہاڑ سونا بن کر میرے پیچھے چلیں گے۔ طاقتس چھنہٕ مےٚ کمی، مگر غربت چھم۔ یہِ ہن ؤنِو بڑِ پہن، غربت چھم۔ اوے کر بہٕ عرض، دپان چھُس عائشہ، یِنہٕ خٲلۍ مسکیٖن آسہِ ہن، اتٮ۪ن کر بہٕ عرض اکھ۔ دپان نبی کریم علیہ السلام فرماوان، یِہوے عیٖد یۄس گٔے، اتھ کیٛاہ عیٖد چھِ ونان؟ أتھۍ عیٖد ہٕنٛدِ اکھ دۄہ برونٛہہ، 9 ذی الحجہ، ییٖژہن تھٲیِو یاد کم سے کم۔ اوے ووٚتھ عائشہ صدیقہ، دوٚپُن، حمیرا، ییٚمِس دیُتُتھ نا؟ یُتھُے أمۍ دوٚپ، نہ حض، مےٚ نہٕ دیُتُس کِہیٖنۍ۔ حضرت، سانہِ گرِ اوس نا کِہیٖنۍ، ییٚمِس کیٛازِ دیُتُتھ نہٕ؟ دوٚپُن، نبی، آز نہ حض اوس کٕہٕنۍ چیٖز موٗجوٗد۔ آز اوس نہٕ؟ نہ، تتہِ نے اوس آسنٕے موٗجوٗد، تہٕ آز کیٛاہ دی ہا؟ مگر پتہٕ ؤژھٕس واپس عائشہ واپس رضی اللہ عنہا۔ ییٚتہِ نہ حض اوس کِہیٖنۍ۔ اورٕ ووٚتھ نبی، دوٚپُن، تریشہِ دام دیٖزِہس۔ کیٛاہ دیٖزِ؟ عائشہ ؤژھ واپس، دوٚپُن، نبی، آز چھَنہٕ تُہنٛدِس گرس منٛز اتفاقاً تریش تہِ موٗجوٗد، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ ووٚننس، تیٚلہِ کٔرۍزِ حض ڈیکس میوٗٹھ، نٮ۪بر تام ییٖزِ حض سۭتۍ۔ یُتُے اوس وَنُن، عائشہ ؤژھ، دوٚپُن، یہِ ہن نہ حض کٔرٕم نہٕ، یا رسول اللہ۔ دار لٔج اوٚشِس رسول خدایس صلی اللہ علیہ وسلمس۔ عائشہ ؤژھ، دوٚپُن، نبی، یہِ گٔیا غلطی؟ دوٚپُن، ادٕ کیٛازِ گٔے نہٕ؟ اتھ پٮ۪ٹھ آسہِ ناراض گوٚمُت ذاتِ پاکِ حضرت اللہ۔ پتہٕ چھُ تُہۍ تہٕ مےٚ، سُہ ہن چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ آگن ووٚن، دوٚپُن، ییٚمِس مٔرِتھ ہمساے وَنہِ، کیٛاہ کٔرِتھ؟ مٔرِتھ ییٚمِس کیٛاہ وَنہِ ہمساے؟ مٔرِتھ میٖنٕز تابوٗتس منٛز، خۄدا کٔرنس وۄنۍ۔ نہ، یہِ ہن ؤنِو بڑِ۔ تۄہہِ تہٕ مےٚ وَنیا کانٛہہ؟ وٕچھ، أکۍ تہِ ووٚن نہٕ اہن حض۔ تۄہہِ چھو نہٕ پانے پاے اَسہِ کیٛاہ چھُ تِمن کوٚرمُت۔ حضوٗرو فرموو، تٔمِس دِمہٕ نہٕ بہٕ دیٖدار قیامت کہِ دۄہ کینٛہہ۔ حضرت کس؟ دوٚپُن، ییٚمۍ اَکہِ لٹہِ تہِ ہمساے آسہِ واتنومُت۔ اَکہِ لٹہِ تہِ۔ ہمساے مٲلِس ماجہِ ہٕنٛز چھَنہٕ کتھٕے۔ ییٚمۍ ہمساے پریشان کوٚر، تٔمۍ کوٚر نبی پریشان صلی اللہ علیہ وسلم۔ ییٚمۍ نبیَس ایٖزا واتنوو، تٔمۍ واتنوو خدایس ایٖزا۔ صحیح حدیث مبارک چھُ۔ اوے کر بہٕ عرض، آگہٕ میون فرماوان، ییٚمِس ترٛےٚ ہمساے ونن رۄب کٔرنس، یُتھ اوس تیُتھ اوس، خدا کٔرنس مغفرت۔ اہن حض، أمِس کیٛاہ سبحان اللہ بوزو مگر پتہٕ بڑِ۔ أمِس کیٛاہ حض بنان؟ دوٚپُن، أمِس چھُ قبرِ منٛز وسنہٕ برونٛہٕے خدا سٲری گۄناہ کران معاف۔ ہسا یہِ گژھِ نا یُتھ ہمساے تون تہِ؟ آو نہٕ مےٚ باسان سمجھی۔ یہِ گژھِ یُتھ ہمساے تون تہِ۔ اوے کر بہٕ عرض، عائشہ، کِہیٖنۍ دیُتتھس نہ۔ اتھ پٮ۪ٹھ چھُ ودان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اچھا، دوٚپنس، عائشہ، مسکیٖن ٲسۍزٮ۪ن نہٕ خٲلۍ کڑان۔ ادٕ سا کیٛازِ؟ دوٚپُن، اگر اکے کھٔزٕر، اتھ کیٛاہ چھِ ونان نٮ۪صٕف کھٔزرس؟ اکھ، اچھا، کھانٛٹھ چھِوا توتہِ ونان؟ ہاں۔ اگر اکے کھانٛٹھ کھٔزرُک تہِ آسہِ، اکے کھانٛٹھ، مگر مسکیٖن ٲسۍزٮ۪ن نہٕ خٲلۍ کڑان۔ وۄنۍ یِن توتہِ ٲسِو پتہٕ دروازس پٮ۪ٹھٕے بیٚہوان تہٕ نیر اپٲرۍ، ہے، اَسہِ چھُنہٕ ییٚتہِ کٕہٕنۍ۔ اپٲرۍ۔ اگر کھٔزرٕ کھانٛٹھٕے تہِ آسہِ، مگر مسکیٖن ٲسۍزٮ۪ن نہٕ دَکہٕ دِتھ کڑان نٮ۪بر۔ کھٔزٕر کھانٛٹھ آوو سمجھ؟ یہِ گوٚو نہٕ کِہیٖنۍ، ما گوٚو؟ مگر مسکیٖنس ٲسۍزیو کھیٛاوان تہٕ چاوان۔ عائشہ رضی اللہ عنہا فرماوان یورٕ واپس، مسکیٖنن سۭتۍ ٲسۍزیو محبت کران۔ یہِ گوٚو نہٕ چھوا؟ مسکیٖنن، حضوٗر چھِس ونان، مسکیٖنن سۭتۍ ٲسۍزیو۔ اچھا، پتہٕ دپان چھُس، یِم ٲسۍزیوکھ پانس نزدیٖک تھاوان۔ دِژ ؤٹِس منٛزٕے بتہٕ، وۄنۍ یُس دِوان تہِ چھُ۔ تُہۍ تہِ ما چھِو تِتھی؟ وۄنۍ یُس دِوان، سُہ کتہِ چھُ دِوان؟ نیٚبرٕ کنہِ۔ دپان عائشہ صدیقہ ہس حضوٗر، یہِ ٲسۍزٮ۪ن نزدیٖک تھاوُن پانس نِش۔ اہن حض، کیٛازِ؟ دپان چھُس، یُس مسکیٖنس نزدیٖک تھاوِ نا، رۄب تھایس پانس نزدیٖک قیامت کہِ دۄہ۔ از تھٲیتن یتھ جماعتس تہِ۔ قربتِ خدا گٔژھتن حٲصِل۔ تۄہہِ تہِ کِنہٕ مےٚ یوت؟ آمیٖن ما چھُو ونٲنی؟ اللہ تعالیٰ کٔرتن یتھ جماعتس تہِ پنٕنۍ قربت عطا۔ دپان، یُس مسکیٖنن قریب تھایہِ، تٔمِس چھُ قریب روزان ذاتِ پاکہِ حضرتِ۔ کٔژ آیت گٔے؟ نہ، بڑِ پہن ؤنِو، ژوٗرِم بوٗزِو۔ فویل للمصلین۔ عٲب کۭتیاہ چھِ أمِس نفرس، بوٗزِو، ییٚمۍ یہِ دیٖنس انکار۔ اہن حظ، کیٛاہ چھُس دوٚپُن؟ یہِ چھُ نٮ۪ماز، فویل للمصلین۔ یُس یہِ نٮ۪ماز پران، أمِس ٲسِن خرٲبی۔ پرن وٲلِس گژھِ ووہ وسُن کِنہٕ بے پرن وٲلِس؟ یُس نہٕ پری، تٔمۍ سٕے گژھِ نہٕ ووہ وسُن۔ مگر خۄدا کٔمِس چھُ ووہ کران؟ وٕچھِو وۄنۍ کیٛازِ۔ الذین هم عن صلاتهم ساہون۔ دوٚپُن، نٮ۪مازِ گُزارس ؤسِن اوے موٗجوٗب خرٲبی، تِکیٛازِ أمِس چھَنہٕ پتہٕے بہٕ کیٛاہ لوٚگُس اتھ نٮ۪مازِ منٛز۔ ییٚتہِ مہٕ دُکاندار کانٛہہ سُہ نی نہٕ پانس کُن کینٛہہ، بہٕ چھُس نہٕ یہِ دُکاندار، بہٕ چھُس یہِ سارنٕے ونان۔ ییٚلہِ نہٕ دُکاندارس دۄہس پیٚیہِ یادٕے سگریٹ کٔمۍ نی، یہِ کتھ منٛز یاد کران؟ ہُہ منظوٗر اوس دۄہے درٛامُت، اَدٕ کیٛاہ؟ مگر ہُتہِ چھُ اَپٲری، اللہ اکبر۔ تٔمی یے کریٛاو یہِ، وٕچھ، مےٚ تہِ کوٗتاہ چھُ یہِ یاداشت کمزور گوٚمُت، مگر یہِ کتھ منٛز یاد پیٛاناو؟ اگر یہِ نٮ۪مازِ منٛز یاد پیٛانووُن، یہِ ڈلیو تٔمہِ نِش، ییٚمہِ خٲطرٕ یہِ اوٚنمُت۔ اگر یہِ اَمہِ نِش ڈلیو، أمِس گوٚو نہٕ حٲصِل، باقٕے چھُو تۄہہِ پانس تام۔ فرمووُکھ، أمۍ سٕنٛز نٮ۪ماز چھِ أدرِ دَجہِ ہِنٛدۍ پٲٹھۍ أمِس بٕتھِس یِوان دٲرِتھ دِنہٕ۔ سُہ چون یُن تہِ ہِشی کتھا، نہ یُن تہِ ہِشی کتھا۔ اوے کر بہٕ گُزٲرِش، فویل للمصلین، تِمن نٮ۪مازٮ۪ن خرٲبی، الذین هم عن صلاتهم ساہون، یِم پننٮ۪ن نٮ۪مازن نِش چھِ بے خبر۔ یِم پننٮ۪ن نٮ۪مازن نِش چھِ۔ اوے پوٚر مےٚ سوٗرٕ، مےٚ دوٚپ، توتہِ روزِ وۄنۍ اکھ سوٗرٕ یاد، ییٚمہِ ساتہٕ یہِ پٔرِو، تَمہِ ساتہٕ ٲسِو نہٕ اورٕ یورٕ سونٛچان، تَمہِ ساتہٕ ٲسِو روزان یِہوٚے، اما یِمن آیتن کیٛاہ چھُ معنی، یِمن کیٛاہ چھُ ترجم، یِمن کیٛاہ چھُ تفسیٖر۔ اچھا، اَمہِ پتہٕ کَرٕ بہٕ عرض أتی، دَپان وۄنۍ یُس نمازِ سۭتۍ غفلت ورتایہِ۔ اچھا، یہِ گوٚوا پرن وول کِنہٕ یہِ گوٚو نہ پرن وول؟ غفلت کُس ورتایہِ؟ پرن وول، ہے نا؟ نہ پرن وول نہٕ کینٛہہ۔ تِمن مُتعلق سورہ مریم آیت نمبر 59 پٔرۍزیو یورٕ گٔژھِتھ۔ فخلف من بعدهم خلف اضاعوا الصلاة۔ دوٚپُن، یِمن پتہٕ یِن تِم نالایق لُکھ، خۄدا ونان۔ تٔمِس ووٚنُن نالایق۔ اہن حظ، کٔمِس؟ دوٚپُن، یِم پننہِ نٮ۪ماز آسن ضایع کران۔ یِم پننہِ نٮ۪ماز آسن، تِمن ووٚنُن نالایق۔ پانس تام چھُ پتہٕ۔ اہن حظ، پتہٕ دوٚپُن، واتبعوا الشہوات، یِم روزن شیطان سٕنٛز پیروی، نفسی پیروی۔ فسوف یلقون غیا، یوٚتام یِم وادی غی منٛز وسن۔ وادی غی چھوا پاے کتھ ونان؟ اتھ وادی غی نِش چھُ جہنم دۄہس 200 لٹہِ پناہ منٛگان۔ جہنم پانہٕ۔ تیٖژ چھُ وادی غی خطرناک۔ مگر یُس یہِ نٮ۪مازن سۭتۍ غفلت ورتایہِ، یہِ کوٚت وسہِ؟ أتھۍ غی منٛز۔ معاف کٔرۍزیو مےٚ، یہِ چھِ لاسٹ۔ اتھ چھِ ونان ان المنافقین فی الدرک الاسفل من النار۔ یا تُہۍ چھِو ونان، undoubtedly the hypocrites are in the lowest section of the hell۔ یہِ انسان آسہِ زمین ہٕنٛدِس ژٔکِس تل، جہنم کِس ژٔکِس تل۔ اوے کر بہٕ عرض، یہِ تھٲیزیو یاد وٕنکیٚن، یہِ لگِوٕ یاد۔ اگر کانٛہہ نٮ۪ماز ضایع کرن وول اوس، یہِ ہسا وسہِ تتھ منٛز یتھ غی چھِ ونان۔ اچھا، دوٚیِم اگر وٕچھِو وۄنۍ پانے أتنٕے، ان المنافقین یخادعون اللہ وہو خادعہم۔ اہم کتھ چھو اتھ منٛز امام اہل سنت شاہ امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ سُنٛد ترجمہ اگر پٔرِو، أمۍ سُنٛدُے پٔرِو۔ ؤنِو کیٛازِ پٔرِو، بوٗزِو۔ یِمو چھُ لیوٚکھمُت ترجم دانو اتھ، یِم لوٗکھ چھِ خۄدایس دِوان دھوکہٕ۔ خۄدایس ہیٚکیٛاہ دھوکہٕ دِتھ کانٛہہ؟ نہ، بڑِ پہن ؤنِو۔ ییٚلہِ أسۍ یہِ ونو خۄدایس یی دھوکہٕ دِنہٕ، تیٚلہِ کیٛاہ خۄداے سٕنٛز قۄدرت چھُو تُہۍ بیان کران؟ تیٚلہِ کیٛاہ توحیٖد چھُو تُہۍ بیان کران؟ خۄدایس ہیٚکہِ نہٕ دھوکہٕ دِتھ۔ وٕچھِو معنی کیٛاہ چھُ کڑان اعلیٰ حضرت۔ دپان چھُس، یِم لوٗکھ چھِ یژھان أسۍ دِمو خۄدایس۔ یژھُن گوٚو اکھ، دیُن گوٚو، یژھان چھِ یِم أسۍ دِمو دھوکہٕ، مگر وہو خادعہم، یِمن چھُ یہِ دھوکہٕ لگان۔ وۄنۍ وٕچھِو تُہۍ پانے کٕمن، وٕچھِو کٕمن۔ اذا قاموا الی الصلاۃ، ییٚلہِ یِم نٮ۪مازِ خٲطرٕ چھِ کھڑا، پتہٕ چھو میٛٲنی درٕے، اگر نہٕ أتی تھٲیِو یہِ کتھ یاد اپٲری۔ دوٚپُن، ییٚلہِ یِم نٮ۪مازِ خٲطرٕ چھِ کھڑا گژھان، قاموا کسالیٰ، زن چھُکھ نہٕ غرضا ورضا آسان۔ مےٚ باسان، اَسہِ رَلے کَتھ آسان۔ چھُ پٔتۍ کِنۍ نفر آسان، أمِس اِمامَس کیٛاہ گوٚو؟ نو، أزۍ اوسا الرحمن پَرُن؟ أزۍ اوسا سورہ یاسین پَرُن؟ أزۍ کیٛازِ اوس نہٕ پَرُن؟ دَپان، بہٕ چھُس تھٔکِتھ پھُٹِتھ آمُت، مےٚ پھُچہِ ما 150 زنٛگہٕ۔ أمِس چھِ ہِشی کَتھا، نہ چھَس کٲم دۄہَس، نہ چھَس کینٛہہ۔ اگر یہِ زٔمیٖندٲری لَگہِ ہا، أمِس تَرِ ہا۔ دَپ وٕچھ، یہِ ہن کیٛاہ چھُ تَگان، ہا؟ یہِ ہن توٚگوٕ سارنٕے۔ أمِس تَرِ ہا فِکرِ۔ مگر اگر اِنسانَس سمجھ تَرِ، دَپان، یُس اِنسان نٮ۪مازِ خٲطرٕ کھڑا، مگر قاموا کسالیٰ، یہِ چھُ وۄتھان یِہوٚے زَننہٕ قرضہ برضہ چھُس۔ اگر یِتھ پٲٹھۍ ووٚتھ، اہن حظ، تٔمِس کیٛاہ گژھِ، تی بوٗزِو۔ دَپان چھُ، یراءون الناس، یہِ چھُ سُہ اِنسان یُس یہِ نٮ۪ماز چھُ ہاوان باقین، یعنی یہِ چھُ اَتھ نٮ۪مازِ منٛز کران ریا کٲری۔ اچھا، ولا یذکرون اللہ، دوٚپُن، نہ چھُ یہِ خۄدایس یادہ پیادہ کران یِمن نٮ۪مازن منٛز۔ خبر ییٚتہِ ما آسہِ کانٛہہ، السلام علیکم، تہٕ پتہٕ بیٛاکھ ٹُک کتہِ؟ تُہۍ چھِوا ییٚتہِ؟ تۄہہِ تہِ ما آسہِ کانٛہہ، خۄدا چھُ ونان۔ سورہ نساء، آیت نمبر 142، 143 پٔرۍزیو گرِ۔ دپان، ولا یذکرون اللہ، یِم چھِنہٕ خۄدایس یاد کران، یعنی یِم چھِنہٕ یہِ تسبیح وسبیح پران، مگر اگر وۄنۍ کُنہِ ساتہٕ پرن، الا قلیلا، خۄدا چھُ اورے ونان۔ دوٚپُن، ییٚلہِ پرن، تیٚلہِ چھِ پران معموٗلی، تھوڑا تھوڑا پوٚرُکھ تہٕ مےٚ دوٚپ گۄڈَے، اگر کٲنٛسہِ کَتھ آسہِ کَرٕنۍ، بہٕ کَرٕ برابر ہر کٲنٛسہِ نفرَس سۭتۍ۔ اگر اِنسانَس کُنہِ ساتہٕ آسہِ تِژھ ایمرجنسی، تیٚلہِ چھُ أمِس شریعتن ووٚنمُت، وۄتھ سا تھوٚد تہٕ سلام پھِرِتھ نیر۔ مگر ییٚتہِ پٮ۪ٹھ گژھِ نفر تہٕ گرِ چیٚیہِ نُن چایا، بیٚیہِ رَٹہِ کملا وملا، پتہٕ دَپہِ، ضروٗری چھُنہٕ کینٛہہ، سُہ چھُ مےٚ تگان سنبھالُن۔ سُہ أنِہُن تُہۍ مےٚ نِش، سُہ سنبھالن بہٕ۔ ضروٗری چھُنہٕ کینٛہہ۔ بیٛاکھ گوٚو، یورٕ گژھِ تہٕ بیٚہہِ وان تھرِ پٮ۪ٹھ۔ یورٕ گژھِ تہٕ بیٚہہِ کُنہِ جایہِ شۄنٛگنہِ۔ أمِس اِنسانَس سۭتۍ کَرٕ کَتھ بہٕ۔ بیٛاکھ گوٚو، اگر کٲنٛسہِ، تٔمِس چھِ شریعتن اجازت، اگر ژٕ سلام پھِرکھ، ژٕ ہیٚککھ مسجد منٛز نٮ۪بر۔ ؤنِو، چاے چیٚنۍ چھا مجبوٗری؟ نہ، بڑِ پایہِ ؤنِو، یہِ ہٮ۪کو 4-5 مِنٹہِ بعد تہِ۔ اہن حظ، دُکانہٕ وانہٕ پیٚنٛجہِ پٮ۪ٹھ بِہُن چھا مجبوٗری؟ اوے ووٚن خۄدایَن، ولا یذکرون اللہ۔ دوٚپُن، یِم چھِی نہٕ خۄدایَس یاد کران الا قلیلا، اگر کُنہِ دۄہ کوٚرُکھ تہٕ معموٗلی۔ اچھا، مذبذبین بین ذلک۔ دوٚپُن، یِمن کیٛاہ سا چھُ پانہٕ ؤنۍ آسان تذبذب۔ یِمن لُکن چھُ روزان دِلس منٛز، اما کمیُک؟ لا الی ہؤلاء ولا الی ہؤلاء۔ یہِ چھا کِنہٕ؟ تُہۍ تہِ چھِوا أتھۍ منٛز؟ یہِ چھا کِنہٕ ہُہ چھُ صحیح؟ یِم چھِ روزان أتھۍ منٛز، أتھۍ تذبذبس منٛز۔ مگر ومن یضلل اللہ فلن تجد لہ سبیلا۔ ییٚمۍ یہِ گمرٲہی حٲصِل کٔر، ییٚمۍ یہِ گمرٲہی حٲصِل، دوٚپُن، أمِس چھُنہٕ وَتھ ہاوان زانٛہہ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ تہٕ بہٕ کرٕ برونٛٹھ پہن عرض، شاید آیہِ یہِ اکھ کتھ تۄہہِ مےٚ باسان سمجھ اصل پٲٹھۍ۔ فویل للمصلین، وٲل ٲسِن تِمن نمازِ گزارن، الذین هم عن صلاتهم ساہون، یِم پننٮ۪ن نمازن نِش بے خبر۔ اگر ٹائم آسِوٕ، تُہۍ ٲسۍزیو ذکر اذکار، حدیث پرٕ بہٕ نبی کریمن ہُنٛد صلی اللہ علیہ، ترمذی منٛز چھُ حدیث، معاف کٔرۍزیو۔ اکھ گوٚو تِمن تمام تسبیحاتن چھا حدیث، تِم اگر کُنہِ دۄہ تُہۍ مےٚ کٔرِو دعوت، بہٕ بوزناو۔ دوٚیِم گوٚو، حضور ترمذی منٛز حدیث فرماوان، شخصا اکھ آو، یُکنُے چھوا؟ حضورو ٲس نماز مۄکلٲمٕژ۔ وٕچھِو، اگر نہٕ امہِ پتہٕ تہِ تۄہہِ سمجھ ترِ، ترمذی منٛز چھُ۔ حضورو ٲس نماز مۄکلٲمٕژ پٔرِتھ، یہِ آو، أمۍ تُل تہٕ کوٚر اللہ، یی چھُس نا کرُن۔ امہِ پتہٕ گٔنٛڈِن، أمۍ نی رکعت ژور پٔرِتھ۔ یُتھُے ژور رکعت پرن، أمۍ پھِر سلام، السلام علیکم، السلام علیکم ورحمۃ اللہ۔ بہٕ چھُس یہِ ہیٚچھناوان اَوٕ موٗجوٗب، یِنہٕ تُہۍ تہِ ٲسِو ژلان۔ یُتھُے أمۍ سلام ولام پھِر، نبی کریم علیہ الصلوۃ والسلام فرمون، أمۍ کٔڑۍ اَتھٕ، یی چھِنہ کران أسۍ تہِ۔ نٮ۪بر ییٚلہِ کٔڑِن، دوٚپنس، خدایا، مےٚ کر یٲری، مےٚ سوز ہُہ، مےٚ سوز یہِ، باقٕے وآخر دعوانا، کُنی ٹوٚک۔ یُتھُے یہِ دروازس پٮ۪ٹھ ووت، وٕچھِو حظ، اگر نبی کریم علیہ الصلوۃ والسلامن اجازت آسہِ ہا دیُتمُت، تیٚلہِ انہِ ہن أمِس واپس۔ أتی ووٚنُس، یا ایھا المصلی، ہو نمازیا، ژےٚ کیٛاہ گوٚوُے؟ وَل واپس۔ أمۍ اوٚن یہِ واپس۔ دوٚپنس، یہِ کیٛاہ نمازا چھُکھ ژٕ پران؟ دوٚپنس، نہ حظ، نماز چھِ یِتھَے پٲٹھۍ تہٕ مےٚ پٔر، بیٚیہِ چھُ ما کینٛہہ کرُن؟ وٕچھ، سمجھاوان کِتھ پٲٹھۍ چھُ رہبرِ اعظم حضرت رسول کائنات صلی اللہ علیہ وسلم۔ امہِ پتہٕ تہِ ییٚلہِ نہٕ ژےٚ سمجھ یی، پتہٕ کیٛاہ کرٕ بہٕ؟ نبی رحمت اوٚن واپس، اتٮ۪ن ووٚنہس، دوٚپنس، گۄڈٕ ٲسٕے ژےٚ نماز سلام پھِرِتھ کرُن خداے سُنٛد حمد و ثنا۔ کٔمۍ سُنٛد؟ سُے کیٛاہ چھُ پران؟ اللہ۔ یہِ کیٛاہ گوٚو؟ خۄداے سٕنٛز بڑٲیی گٔے نا؟ اَمہِ پتہٕ چھُ پران اللہم انت السلام ومنک، اَمہِ پتہٕ ییٚلہِ یہِ حمد و ثنا پرِہاکھ، اہن حظ، پتہٕ دوٚپُن، پتہٕ ٲس آیت الکرسی تہِ۔ اہن حظ، تَمہِ پتہٕ دوٚپُن، تَمہِ پتہٕ ٲسۍ میٲنِس ذاتس پٮ۪ٹھ 10 لٹہِ درود نبی سمجھاوان صلی اللہ علیہ وسلم۔ اہن حظ، پتہٕ تتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ۔ دوٚپُن، اَمہِ پتہٕ یُس ژٕ دعا کرہکھ نا، تتھ دعاہس کرِ أتنٕے اجابت پروردگار۔ یہِ سورُے کٔرِتھ اگر ژٕ کرے، ژےٚ کرِ خۄدا اجابت۔ اچھا، نبی کریم چھُنا ہیٚچھناوان کٔمِس أکِس؟ ییٚمۍ یہِ جلدی، اورٕ آو بیٛاکھ۔ وٕچھ تو وۄنۍ، اَتہِ ترِ سمجھ سیوٚدُے۔ اورٕ آو بیٛاکھ، أمۍ کوٚر اللہ اکبر، أمۍ تہِ پرِ ژور رکعت۔ نبی کریم علیہ السلامس برونٛہہ کنہِ چھُ حمد و ثنا خۄداے سُنٛد کران، درود نبی کریم علیہ السلامس پٮ۪ٹھ پران۔ یُتھُے أمۍ اَتھٕ نٮ۪بر کٔڑۍ، وۄنۍ چھُ منٛگنَے۔ اگر سمجھ ترِوٕ، تیٚلہِ ؤنِو تُہۍ جواب پانے۔ منٛگنَے چھُ، حضوٗرو دیُت ییٚتی پٮ۪ٹھ آلو، دوٚپنس، پر، پر، منٛگ، منٛگ، ژےٚ چھُے وۄنۍ منٛگنَے، ربن کوٚرُے سورُے عطا۔ کُنہِ چیٖزس چھُ کُنہِ چیٖزٕ سۭتۍ آسان شوٗب، معاف کٔرۍزیو۔ اوے چھُ عبادتُک مغز کیٛاہ چھُ؟ نہ، بڑِ پہن ؤنِو، یہِ تہِ منٛگوا گری وۄنۍ؟ تتہِ چھنہٕ پتہٕ یِم چیٖز یِوان کرنہٕ الا ماشاء اللہ۔ اچھا، سٔتِم آیت کرٕ بہٕ عرض، یُکنُے چھِوا وۄنۍ سٲری؟ نبی کریٖمن ہیٚچھنووا کِتھ پٲٹھۍ آسٮ۪کھ پران؟ یِتھے پٲٹھۍ ٲسۍزیو پران۔ اگر وۄنۍ کٲنٛسہِ مجبوٗری، سۄ کٔر مےٚ یورے عرض۔ وٕچھ حظ، کانٛہہ نفر آو، یہِ چھُ ڈیوٹی بِچور، أمِس چھِ وٕنکٮ۪ن واریاہ معاملات، تۄہہِ تہِ آسہِ پتہ۔ أمِس چھُ ڈیوٹی ہُنٛد معاملہٕ۔ یُتھُے مسجد منٛز ژاو، یہِ ہیٚکہِ نہٕ وۄنۍ 20 منٹن بیٚیہِ پرٲرِتھ۔ یہِ چھُ 4 منٹ کڑان فرضو خٲطرٕ خبر کِتھ پٲٹھۍ۔ یہِ ہیٚکہِ نہٕ وۄنۍ بِچور پرٲرِتھ اتہِ 20 منٹن کینٛہہ۔ أمِس گۄڈٕ چھَنہ اَسہِ تہِ اکھ پرابلم، أسۍ چھِ پتہٕ دولہٕ وٕچھان، اما یہِ کیٛازِ ژوٚل؟ ہتو ژٔلِم، أمِس آسہِ کینٛہہ مجبوٗری بِچٲرِس۔ اچھا، اکھ نفر چھُ سُہ تہِ، سُہ چھُ آسان ہو تام پتہٕ أمِس دھیان تھاوان، وٕچھ ما بیوٗٹھ، نہ چھُ درود یہِ مانان، نہ چھُ کینٛہہ مانان۔ یہِ انسان تہِ گوٚو غلط۔ تہٕ سُہ تہِ گوٚو غلط، یُس دَپہِ، "بِہِو تُہی، مےٚ چھُنہٕ یہِ ضروٗرت، وَلہٕ بہٕ نیرٕ۔" ہُمِس نفرس ٲسۍزیو دَپان، "ژٕ چھُکھ غلطی کران"، یُس أمِس وٕچھِ۔ ہُمِس نفرس ٲسۍزیو وَنان، "ژٕ کوٚرُکھ خۄدایَن پننہِ رحمت نِش نٮ۪بر، دوٚپنَے، گژھ، گژھ پننہِ کامہِ۔" البتہ اگر کانٛہہ مُلٲزِم بِچور اوس، أمِس ٲسۍزیو نہٕ وٕچھان کران، یہِ ہیٚکہِ ؤتھِتھ، یہِ ہیٚکہِ نیٖرِتھ۔ تِکیٛازِ یہِ چھُنہٕ صرف خۄدایَس تحتٕے یوت کینٛہہ، یہِ چھُ بدل کٲنٛسہِ ڈپارٹمنٹس تحت تہِ۔ أمِس چھِ دۄن دۄن ہٕنٛز پٮ۪وان پیروی کرٕنۍ۔ یہِ آو، أمۍ پَرِ ژور رکعت نٮ۪ماز، یہِ ہیٚکہِ نیٖرِتھ بِچور، یہِ ہیٚکہِ پنٕنۍ ڈیوٹی برابر فرٲیض انجام۔ یِہے ٲسۍ کران حضرت رسول خۄداے سٕنٛدۍ صحابہ، ییٚلہِ تِم ٲسۍ جنگن منٛز لڑنہٕ خٲطرٕ، اکھ اوس پران زٕ رکعت، بیٛاکھ اوس تھاوان دھیان، پتہٕ اوس پران یہِ زٕ رکعت، ہُہ اوس تھاوان۔ اوے موٗجوٗب کر بہٕ عرض، ییٚمہِ ساتہٕ یہِ صوٗرت تہٕ پوزیشن آسہِ، تَمہِ ساتہٕ ہیٚکہِ انسان نٮ۪بر نیٖرِتھ۔ مگر ییٚلہِ انسانس ٹایم، تیٚلہِ گژھِ نہٕ یہِ جلدی جلدی کرٕنۍ، کیٛازِ قولِ مبارک چھُ دپان، مومن چھُ، المؤمن فی المسجد کالسمک فی الماء۔ مومن چھُ مسجد منٛز تیُتھُے آسان، معاف کٔرۍزیو، یُتھ گاڈِ قرار چھُ کتھ منٛز؟ آبس منٛز۔ ییٚلہِ سۄ آبہٕ منٛز ہیوٚر کھالہون، تٔمِس کیٛاہ چھُ گژھان؟ نہ، ژھٹھ ژھٹھ ؤنِو کِنہٕ وۄٹھ وۄٹھ ؤنِو، کینٛژھا ؤنِو، چھَنہ ژھٹھ ژھٹھ کران؟ یہِ ژھٹھ ژھٹھ گژھِ نہٕ نٮ۪مازِ منٛز آسٕنۍ۔ ادبہٕ سان ٲسۍزیو پران۔ ٲخری آیت، أتھۍ سۭتۍ سپدٕ بہٕ رۄخصت۔ وَيَمْنَعُونَ الْمَاعُونَ۔ دوٚپُن، ییٚلہِ تُہۍ کانٛہہ چیٖز چھِو ژھانڈان، تُہۍ چھِو تٔمِس منع۔ اتھ منٛز یی ہمساے تہِ۔ اتھ چھِکھ زٕ ژور چیٖز کٔرمٕتۍ عرض، بہٕ کرٕ نہٕ وٕنکٮ۪ن تِم عرض کینٛہہ۔ حضرت عائشہ، 2 منٹ چھا؟ حدیث مبارک چھُ یہِ ابن ماجہس منٛز کتاب الرہون کہِ حوالہٕ۔ حضرت عائشہ صدیقہ رضی اللہ عنہا کران روایت۔ أتھۍ آیتس چھُ یہِ حدیث پاکُک تفسیر۔ اہن حظ، عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، مےٚ کوٚر عرض رسول خدایس۔ حضرت، یہِ سورہ آو مےٚ سورُے سمجھ، مگر یہِ ٲخری آیت آیم نہٕ۔ یہِ چھِ عائشہ فرماوان رضی اللہ تعالیٰ۔ حضرت، مےٚ ؤنۍ تو، یہِ کٕمن چیٖزن چھُنہٕ منع کرُن تہٕ کٕمن چیٖزن چھُ منع؟ نبی کریم علیہ الصلوۃ والسلام فرماوان یورٕ واپس، کٕمن چھُ منع کرُن حلال تہٕ کٕمن چھُ گۄناہ؟ میون نبی ووت واپس، دوٚپُن، اگر کانٛہہ ترٛیش ژھانڈِ، منع ٲسۍزیو نہٕ کران۔ اگر کانٛہہ، منع ٲسۍزیو نہٕ کران۔ دوٚیِم، اگر کانٛہہ نوٗن ژھانڈِ، منع ٲسۍزیو نہٕ کران۔ حدیث پاک چھُ۔ اگر نوٗن، اچھا، ییٚتہِ اگر ہمساے نوٗن رَژھ یی منٛگنہِ، أسۍ کیٛاہ وَنو؟ حرامٕے کِہیٖنۍ۔ ہے نہ حظ، اَسہِ نے پانَس، مےٚ ووٚن وۄنۍ خانٛدارَس اورَے أنۍ زِ۔ تُہۍ چھِوا ییٚتۍ؟ اگر یُتھُے نفرا اوس تہٕ تیٚلہِ کیٛاہ چھُ حدیث پاکَس پٮ۪ٹھ عمل؟ اگر نوٗن منٛگہِ کانٛہہ، منع ٲسۍزیو نہٕ کران۔ اگر ترٛیش ترٛیش منٛگہِ کانٛہہ، منع ٲسۍزیو نہٕ کران۔ زٕ۔ ترٛیٚیِم، اگر کُنہِ دۄہ کانٛہہ نار منٛگہِ، منع ٲسۍزیو نہٕ کران۔ اتہِ آو بیٚیہِ نارُک مسلہٕ۔ وۄنۍ زن ونہٕ بہٕ تۄہہِ، اتٮ۪ن کیٛاہ چھُ نارس معنی، تُہۍ تہِ لگٲیِو میٲنۍ پٲٹھۍ کلہٕ۔ اوے چھُ حدیثس کیٛاہ پرُن؟ شرح۔ تھٲیِو وۄنۍ یہِ کُس نار چھُ۔ دپان اگر نہٕ اتھ گرس منٛز چوٗلہٕ اوس یِمن دزان، نار اوس نہٕ اتہِ موجود، یہِ چھُنہٕ ہُہ نار کینٛہہ، ؤلِو نار وۄنۍ گوٚو کانٛہہ دِیِو تہٕ تُہۍ دِیِو نار، نہ، یہِ چھُ یہِ نار، اگر یِمن اوس نہٕ کھٮ۪ن چٮ۪ن تیار کرنہٕ خٲطرٕ، تُہۍ ٲسۍزیو یِمن یہِ نارٕ تٮ۪نٛگُل دِوان، اہن سا تُہۍ تہِ کٔرِو۔ اگر کانٛہہ یہِ تہِ منٛگہِ، أمِس تہِ کٔرۍزیو نہٕ منع کینٛہہ۔ اچھا، عائشہ صدیقہ رضی اللہ عنہَن کوٚر یورٕ عرض، دوٚپنس، آب آم سمجھ، آب آم، اچھا، نوٗن تہِ آم سمجھ۔ اچھا، أتی ووٚننس، مگر اتھ نارس کیٛاہ حُکم میانہِ نبی؟ یہِ آوُم نہٕ سمجھ۔ تہٕ حضورو فرمو، آے حمیرا۔ عائشہ ہس اوس لقبن ونان نبی کریم حمیرا۔ اچھا، گۄڈٕ چھُنہٕ تُہۍ زنانہِ ناو تہِ ونان بِچارِ سیوٚد کِہیٖنۍ، تہٕ تُہۍ کیٛاہ ؤنِو پتہٕ لقب؟ لقبن، أمِس گژھِ واتُن ضروٗری۔ اگر کُنہِ دۄہ تۄہہِ سۭتۍ مُلاقات گوٚو، بہٕ وَنو پتہٕ خاندارس کوٗتاہ حق چھُ پننہِ خاندارنہِ ہُنٛد، تام بوٗزِو وۄنۍ یہِ۔ اچھا، أمۍ ووٚننس، اے حمیرا رضی اللہ عنہ، اگر کٲنٛسہِ تۄہہِ نار دیُتوٕ، ہُہ نار نہٕ کینٛہہ، تۄہہِ آسہِ سمجھ آمُت، کھٮ۪ن چٮ۪ن خٲطرٕ۔ اہن حظ، پتہٕ دوٚپُن، ییٚلہِ تٔمۍ نارٕ سۭتۍ أمۍ کھٮ۪ن چٮ۪ن تیار، وۄنۍ آوا سمجھ؟ اگر أمۍ کھٮ۪ن چٮ۪ن سۭتۍ نار تیار کوٚر، یہِ سورُے کھٮ۪ن چٮ۪ن کھٮ۪ن یِم بٲژ پانس، سبحان اللہ، بوزو بہٕ مگر بڑِ، ییٚمہِ نار چانہِ دِنہٕ سۭتۍ یِمو یہِ پکو، أمِس سورُے کھٮ۪ن چٮ۪نُک ثواب واتہِ چٲنِس ذاتس۔ چھُ نبی ہیٚچھناوان صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ عنہس۔ اچھا، اگر وۄنۍ کٲنٛسہِ نوٗن دیُت، کیٛاہ دیُت؟ پتہٕ ترٛوو یِمو یہِ نوٗن کتھ؟ یہِ سیُن کھٮ۪ن یِم پانس، مگر یوٗتاہ اتھ خٲرات کرنس میلہِ ثواب، تیوٗتاہ میلی عائشہ ژےٚ تہِ۔ نوٗنس ٲسۍ نہٕ انکار کران۔ اچھا، وۄنۍ چھُن أتی ووٚنمُت، دپان اگر امہِ نوٗنہٕ سۭتۍ یِہُنٛد یہِ سیُن بنیو اصل معنی مزدار، توتہِ اکھ اکھ نفر ؤنِو توتہِ، مےٚ ترِ سمجھ ییٚتی چھُ مزدار۔ اگر یہِ بنیو، دپان چھِنہ تٔمِس بادشاہس دِتی اکھ 100 سِنۍ، 99 اوس نوٗنٕے، أکِس اوس، أمی ترِ سمجھ ییٚتی۔ اگر کٲنٛسہِ تۄہہِ نوٗن دیُتوٕ، پتہٕ ییٚلہِ سۄ کھٮ۪ن چٮ۪ن تیار تَمہِ سۭتۍ کرِ، اَمہِ نوٗنہٕ سۭتۍ بنہِ وۄنۍ یہِ کھٮ۪ن چٮ۪ن لذیذ تہٕ مزدار۔ اہن حظ، تیٚلہِ دپان، جس نے کسی مسلمان کو ایک گھونٹ پانی پلایا، امہِ پتہٕ عرض کرٕ بہٕ، یوٗتاہ لذیذ سُہ کھٮ۪ن چٮ۪ن بنہِ، تیوٗتاہ مزدار بنایہِ چٲنِس ایٖمانس ذاتِ پاکہِ حضرتِ اللہ جل۔ اچھا، ترٛیٚیِم ٲخٕر تہٕ أتھۍ سۭتۍ اختتام۔ ییٚمہِ کانٛہہ مُسلمان چینو وۄنۍ، ترٛےٚ چیٖز ٲسۍ نا؟ گۄڈٕ کیٛاہ؟ نوٗن، پتہٕ نار، بیٚیہِ ترٛیش۔ ییٚمہِ ترٛیش چینو، ییٚتہِ نہٕ ترٛیش آسہِ عام تہِ، اگر آسہِ عام، یعنی ترٛیش آسہِ ہر کُنہِ جایہِ، اکھ گوٚو تتٮ۪ن چیناوُن ییٚتٮ۪ن نہٕ بنی، بیٛاکھ گوٚو تتٮ۪ن چیناوُن ییٚتٮ۪ن عام ترٛیش آسہِ۔ دوٚپُن، اگر ترٛیشہِ دام کانٛہہ، دام گوٚو نا گوٗنٛٹ، اتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ اکھ ترٛیشہِ دام اگر کانٛہہ کٲنٛسہِ چینو، اے عائشہ، زن کوٚرُن اکھ غلام آزاد۔ غلام کوٚرُن زن آزاد۔ اچھا، تمہِ پتہٕ، مگر ییٚمۍ کانٛہہ مُسلمان ترٛیش چینو تتٮ۪ن، ییٚتٮ۪ن نہٕ ترٛیش ٲس موجود، تٔمۍ کیٛاہ حظ کوٚر؟ دوٚپُن، زن دِژٕن نٔو زندگی أمِس انسانس، سۄے رٕژ زندگی کرٮ۪س قیامت کہِ دۄہ عطا ذاتِ پاکہِ حضرتِ۔ بہٕ پرٕ بیٚیہِ واپس، ارأیت الذی یکذب بالدین، کیٛاہ تۄہہِ وُچھوٕ نا سُہ انسان یُس دیٖنس چھُ؟ میانہِ کنہِ چھُ باخۄدا، تیٚلہِ کھوٚت مےٚ پھوٚسُے یوت، اگر نہٕ تۄہہِ یاد آسہِ روٗدمُت۔ دوٚیِم آیت، فذلک الذی یدع الیتیم، یہِ گوٚو سُہ انسان یُس یتیٖمس چھُ۔ اچھا، ولا یحض علی طعام المسکین، أمِس ییٚلہِ مسکیٖن گرِ یِوان چھُ، یہِ چھُس گرِ نِوان دکہٕ دِتھ نٮ۪بر کٔڑِتھ۔ امہِ پتہٕ فویل للمصلین، خرٲبی ٲسِن نماز گزارس، الذین هم عن صلاتهم ساہون، ییٚمِس نہٕ پننہِ نمازِ ہٕنٛز پاے آسہِ۔ الذین هم یراءون، یہِ گوٚو سُہ انسان یُس لُکن ہایہِ کہِ بہٕ چھُس نمازِ۔ تُہۍ تہِ ما چھِو یہِ ہاوان؟ اگر کانٛہہ نٮ۪برٕ یی، پتہٕ چھُس دپان، ہے، وضو کٔرۍ زِ ہا، کیٛاہ حظ یہِ؟ دوٚپُن، نمازی ہا۔ اگر أمۍ امہِ موٗجوٗب أمِس ووٚن تاکہِ أمِس لگہِ پتہ بہٕ چھُس، مۄکلے أمۍ سٕنٛز تہِ، أمۍ سُنٛد یُن نہ یُن تہِ ہِشی کتھا۔ أمِس گژھِ نہٕ پیوٚن بیٚیِس یہِ وَنُن کینٛہہ، بہٕ چھُس نمازِ گُزار۔ دَپُن گژھِ، خۄدایا، میون یہِ ڈٮ۪کہٕ ترٛاوُن کر پننہِ دربارٕ۔ اَوَے کَرٕ بہٕ عرض، الذین هم یراءون۔ یہِ نہ ریاکار بنکھ۔ پتہٕ وَیَمْنَعُونَ، ینہٕ کٲنٛسہِ انکار آسٮ۪کھ، اگر کانٛہہ منگان آسی، تس ٲسۍ نہٕ انکار کران۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اللہ تعالیٰ تھٲیِن اسہِ تہِ سلامت۔ 2-5 منٹ گٔے علاوٕ شاید، کِنہٕ یپٲری یوت؟ نہ، یتھ چھُ برابرٕے۔ اللہ تعالیٰ کٔرِن یتھ سٲرسٕے مجلسہِ آباد۔ اوے ونُتھ ژٕ تہِ یِتھے پٲٹھۍ، واللہ دپُس، چٲنۍ تعریف وٕچھم در قرآن، سورہ والضحیٰ سٮ۪ٹھاہ خۄش لوٚگُم۔ صلی اللہ، اللہ۔ چانہِ لولٕچ خبر بلالس ؤنِم، دوٚپ بلالن سزا سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ۔ بڑِ پہن۔ لا۔ چانہِ شہرُک ہوا سٮ۪ٹھاہ خۄش لوٚگُم، تتھ خۄدا چھُم گواہ سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ۔ واہ واہ۔ لا اللہ۔ اتی کڑُس اتھ نٮ۪بر، دپُس، روضۂ اطہر چھُم أچھن تل، صحنِ پاکُک فضا سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ۔ یا رسول اللہ۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، از مرض دارن مرضن شفا۔ ربا، از قرض دارن قرضس ادا۔ ہا خدایا، حاجت مندن ہٕنٛدۍ حاجت روا۔ ربا، یِم ہسپتالن اندر بیمار، تِمن شفا۔ یِم گرِ در بستر بیمار، تِمن شفا۔ از حٲضِر بیمارن شفا۔ از سٲیِل بیمارن شفا۔ از بے روزگارن روزگار۔ از بیکارن رٕتۍ کار۔ از بے اولادن نیک اولاد۔ یِمن سوٗزِ تِمن پوشناو۔ یِمن طمع تِمن ان جمع۔ یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ ہا خدایا، یتھ جماعتس اصلٕچ یٲری، سارنٕے مےٚ سان اصلُک ہدایت۔ خدایا، یِم گٔے تِمن کر مغفرت، اسہِ زندن کر اصلُک ہدایت۔ کائنات کہِ ربا، ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت، سانٮ۪ن ارواحن مغفرت، یتھ مجلس منٛز یِم یِہنٛدٮ۪ن ارواحن مغفرت۔ ربا، تِمن تورُک عالم جان، سانہِ خٲطرٕ دۄشوے عالم جان۔ ہا کریم پروردگارا، از اسہِ سارنٕے پٔتمٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت۔ یا اللہ، یتھ ژٕ رٲضۍ تٔتھۍ کُن ہاو وتھ، یتھ ژٕ ناراض تمہِ نِش پھِر پتھ۔ یا اللہ، وسیلہٕ اوٚنمے رسول رحمت صلی اللہ علیہ وسلم۔ کریم پروردگارا، از سٲنۍ حاجت روا۔ یا اللہ، مےٚ چھُنہٕ معلوم یِمن کیٛاہ ضروٗرت، ژٕ چھُکھ ییٚمہِ جماعتٕکۍ نیک تمام حاجت زانن۔ ربا، أزۍ کرُکھ سٲری نیک حاجت روا۔ کریم پروردگارا، نیک حاجت کرُکھ روا۔ ربا، یِم در قٲد کرُکھ آزاد۔ یا اللہ، یِم بند کرُکھ آزاد۔ ہا ربا، اسہِ سارنٕے کر بٔڑ یٲری، یِہنٛدِس زِراعتس بٔڑ برکت، سٲنِس زِراعتس سان۔ وسیلہٕ اوٚنمے پیغمبر آخر الزمان۔ ربا، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاکن سہل تہٕ آسان۔ تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ آیت کمہِ سۭتۍ یی سمجھ؟ خدایا رحم۔ گوٚو تفسیٖر سۭتۍ۔ کَمہِ سۭتۍ یی سمجھ؟ اگر کانٛہہ آیت بوزنایہِ، تُہۍ کیٛاہ ؤنِوس؟ مےٚ بوزناو۔ ییٚلہِ سُہ تفسیٖر بوزنایہِ، معنی نیرِ۔ اگر کٲنٛسہِ حدیٖث بوزنو، تُہۍ کیٛاہ دٔپِو؟ مےٚ بوزناو شرح۔ ییٚلہِ سُہ شرح بوزنایہِ، معنی نیرِ۔ تمام لڑایہِ جھگڑٕ، فتنہٕ وتنہٕ گژھن سٲری بنٛد، اگر انسان یِتھ پٲٹھۍ روزِ۔ اللہ تعالیٰ تھٲینو سلامت سارنٕے۔ تُہۍ گٔژھِوا کھڑا۔ مکمل صف بنٲیِو تُہۍ، مکمل۔ توٚتام گژھِ اذان تہٕ أتھۍ سۭتی پرو۔ أسۍ چھِنہ سٲری جمع، اذان دِمو، أتھۍ سۭتی پرو نٮ۪ماز تہٕ أسۍ سپدو رۄخصت۔ السلام علیکم۔